شکار خوٗن گوٚو تہٕ دود ووت پرنہٕ۔ کینٛہہ نہٕ لبان۔ کینٛہہ نہٕ۔ میون خیال خام پۄختہٕ کارن، پۄختہٕ کارن یاد تھٲیِو۔ روٗد خیال خام پۄختہٕ۔ روٗد خیال خام پۄختہٕ کارن، پۄختہٕ۔ دوٚپُن، اَتھ چھُ وۄنۍ لفظ شیرے جان آہ کارنے۔ شیرے جان آہ کارنے۔ شیرے جان۔ شیرے جان آہ۔ شیرے جان آہ۔ کیٛاہ مصلحت ٲس؟ چھُ ہیٚرے آسان، چوٗنٛکہِ بہٕ کَرٕ دعویٰ، مےٚ ٲس پَتہ وفات چھُ نہ۔ پَتہٕ توٚگ مےٚ بوزُن، ییٚلہِ مےٚ یِمَن ووٚن شبِ ژٔنٛدٕروار کَرو، پَتہٕ چھُ مےٚ گوش گُزار بیٛاکھٕے کَرناوان، دَپان، نہ، آز شامَن چھُ آز وفات۔ مےٚ دوٚپ، چلو، یہِ تہِ گوٚو ٹھیٖکٕے۔ وفات گوٚو۔ تِکیٛازِ قرآن چھُ، میون چھُ ذہنَس پٮ۪ٹھٕے گژھان، من مات ولم یعرف الفاتحۃ ییٚمۍ نہٕ پرنو پننہِ وقتہٕ، مگر موٗد جٲہِل، نہ اضافہٕ کوٚرُس امام جواد علیہ السلامن، فرمووُن، موٗد مگر موٗد۔ امام چھُ اَسہِ اَکُے، سُہ گوٚو حضرت امام حسین علیہ السلام۔ دٔہِم تہِ گوٚو تٔمۍ سُنٛدُے، باقٕے تہِ گوٚو ہُم تہِ، باقٕے امام چھِنہٕ اَسہِ یاد۔ تہٕ خٲر، باقٕے تہٕ ہُم امام چھِنہٕ کینٛہہ، کَتھ ترٛٲوۍتو، اَکُے امام چھُ اَسہِ۔ تہٕ سُے چھُ زامُت تہِ، سُے چھُ شہیٖد تہِ گوٚمُت، باقیَن امامَن ہٕنٛز چھَنہٕ پَیا پَتہ اَسہِ۔ تہٕ عبادت ٲس یِہوٚے، اگر اِنسان یِمَن تمامَن امامَن پنٛنٮ۪ن ائمن ہٕنٛدۍ یِم وفات یاد آسہِ۔ ییٚلہِ نہٕ اَسہِ یِمَن ائمن ہُنٛد وفات روٗد یاد، تہٕ پنٛنٮ۪ن امواتَن اصحابَن ہٕنٛز قبرٕ کَتہِ روزَن اَسہِ وۄنۍ؟ وٲحد چھُ اَکھ فرد، علماء منٛز اَکھ وٲحد، اَکھ، یعنی ییٚمِس تمام حقیٖقتن یُس برگزار یِم مجلس کرناوان چھُ، سُہ گوٚو علامہ آیت اللہ علامہ سید محمد باقر۔ اللہ تعالیٰ تھٲیِن تٔمِس صد وصال عمر کٔرمٕژ انشاءاللہ۔ آمین یا اللہ، آمین۔ سُے روٗد ہمیشہِ یَتھ چیٖزَس روٗد سُہ ہمیشہِ کران، خاص کر یِمن وفاتن۔ تٔمۍ دیُت زبردست، یِمن اوس پریفرنس تہِ دِوان، یِم وفات تھٲیِو یاد۔ حالانکہ یہِ ازدہان چھُنہٕ لوٗکن ہُنٛد آسان سُہ، یہِ چھُنہٕ آسان کینٛہہ۔ تہٕ مےٚ کوٚر عرض، اَسہِ چھُ ہُمے کینٛہہ امام روٗدمٕتۍ یاد، باقٕے چھُنہٕ اَسہِ یاد۔ بٕڈِبَب چھُنہٕ اَسہِ پَتہٕ یاد روزان، اَسہِ چھُ مٲلسٕے تام یاد روزان۔ خٲر، وۄنۍ یہِ چھُ تہِ چھُ، تہٕ حضرت زہرا دِیِن اَسہِ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ کٔرِن اَسہِ حقیٖقی معرفت عطا۔ آمین۔ سانٮ۪ن گۄنہَن کٔرِن گُزران۔ آمین۔ کٔرِو صلوات حض وَنُن۔ اللهم صل على محمد۔ دَپان قطرے تہٕ شور۔ چٲنِس حمدس، چٲنِس حمدس۔ عزیزو میانیو، اتہِ للہ در قائلین، در قائلین۔ اتہِ للہ در لا احصی دوٚپ کٲمِلو، لا احصی، لا احصی دوٚپ شیرٕے چھُ سُہ چیٖز، یعنی پرٛٮ۪تھ موضوعس، پرٛٮ۪تھ عنوانس، پرٛٮ۪تھ لفظس، پرٛٮ۪تھ چیٖزس اگر تحقیق، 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 تحقیق گوٚو، مگر روزدار دۄدٕے یوت، شیٖرٕے یوت چھُ سُہ، یتھ تحقیق چھُ چلان، مگر وُنہِ چھنہٕ پیا پتہ تِمن تہِ لگان کینٛہہ۔ کم ژایو عذب البیانن امہِ کُے شیٖرا، یِہنٛز زبان ماچھِ کھۄتہٕ مٔدٕر ٲس، میٖٹھ ٲس۔ یِم حقیٖقی اہلِ سخن ٲسۍ، یِم فہم ادراکس منٛز واریاہ بُلند ٲسۍ، یِم تہِ ہیٚکۍ نہٕ شیٖرس حقیٖقی تہٕ بیٚیہِ مُفصل معنی ژٲرِتھ کینٛہہ۔ دۄدرے تہٕ شُہرُکھ نہٕ جان لفظا، میٚژِ سۭتۍ گٔیکھ میٚژ، مگر خۄداے سٕنٛدِس اتھ شیٖرٕ کِس حقیٖقی اتھ امہِ کِس ژٔکِس تہٕ پَیَس ہیٚکہِ نہٕ وٲتِتھ۔ ؤنِو صلوات۔ اللهم صل على محمد وآل محمد۔ پروردگار۔ اتھ چھُ دب دیُن۔ سبب سازا چھُکھ کیٛاہ سبب سازا؟ اللهم صل على محمد وآل محمد۔ پروردگار چھُکھ کیٛاہ سبب سازا؟ اللهم صل على محمد وآل محمد۔ یہِ وَنہٕ بہٕ پانَے، تُہۍ ترٛٲیِو۔ چھُ آسان تھَن پٮ۪نَس۔ بوٗزِو۔ وُنہِ شیٖر خوار۔ بہٕ چھُس تۄہہِ وَنان مےٚ سۭتۍ، بٔرۍ بٔرۍ تھاوان، بٔرۍ بٔرۍ تھاوان۔ مگر ڈَلُن گژھِ نہٕ یہِ زٕ وَندو کینٛہہ۔ ژٕ چھَہَس پِستانہِ مادر۔ دیٖزِ نہٕ کینٛہہ، تَمہِ ساتہٕ ہاو۔ بٲرِ، بٲرِ تھاو۔ ژٕ چھَس پِستانہِ مادر۔ زوندو، بٔرۍ بٔرۍ تھاو۔ بٔرۍ بٔرۍ تھاو۔ ہیٚچھناوان داے تربیت چون۔ اکھ لفظ گوٚو تربیت چون، بیٛاکھ کیٛاہ گوٚو؟ تربیت چون۔ یعنی دۄنوَے، چٲنۍ اطاعت تہِ بیٚیہِ أمِس بچس دۄد چیوٚن۔ چیوٚن ہیٚچھناوُن سلیٖقہٕ کران۔ ہیٚچھناوان داے تربیت چون، بوٗزِتھ ؤنِو۔ ہیٚچھناوان داے تربیت چون۔ اَمے آیہِ کٔرِو، درد چھُنہٕ مےٚ ضوٚرَتھ۔ بخدا۔ حقیقتاً پوٚرُو، لول بوٚرُو، حضرت زہرا بٔنِن تُہنٛدٮ۪ن۔ آمین، یا اللہ، یا اللہ، آمین۔ ہیٚچھناوان داے تربیت چون، ہیٚچھناوان تربیت چون۔ دۄد چیوٚن طفلس خامس سۭتۍ۔ اکہِ لٹہِ دیٖزیو مےٚ وننہٕ۔ دۄد چیوٚن طفلس خامس سۭتۍ۔ دۄد چیوٚن طفلس خامس سۭتۍ۔ رٔٹۍتو مۄکلیو وسیٖلہٕ کٔتۍ۔ اَتھ چھِنہٕ پَتہٕ دٔنٛدٕر ؤنٛدٕر پَتَن، قرآنہِ آیہِ، اِمام، پیغمبر، مۄکلیو سورُے۔ ییٚلہِ ژےٚ خۄدایہِ توٚگُے دۄد أمۍ سٕنٛدٮ۪ن پِستانَن منٛز تھاوُن، تیٚلہِ کَرِ ہے پانَے، یی ہے اورٕ بَچہِ تہٕ رَٹہِ ہے۔ نہ، أمِس ماجہِ تہِ یوٚتام نہٕ باسلیٖق پٲٹھۍ یہِ اَتھ جایہِ أمِس رَٹہِ، یہِ تہِ چھُ أمِس وسیٖلَے بَنان۔ یہِ داے تہِ چھِ أمِس وسیٖلَے بَنان۔ یہِ چھُ أمِس، یعنی، سلیٖقہٕ بخشان۔ یہِ چھُ أمِس ادب بخشان۔ یہِ چھُ أمِس ہُنر دِوان کہِ ژےٚ کِتھ پٲٹھۍ چھِ یہِ چون دِل صلوات۔ دپان خدایا، نتہٕ کٔمۍ زٮ۪ونُے دبہٕ دامس، نتہٕ کٔمۍ نتہٕ کٔمۍ زٮ۪ونُے دبہٕ دامس۔ گامس سۭتۍ۔ تعلیٖم کٔر گامس سۭتۍ۔ تعلیٖم کٔر دۄدٕ۔ کوٗتاہ رحیٖم تہٕ رحمان چھُ پروردگار عالم۔ کِتھ پٲٹھۍ چھِ یِم اسباب مہیا تھاوان أمِس، پننِس أمِس نو مولوٗد، یُس تازٕ تازٕ یہِ بچہِ دُنیاہَس منٛز وٲرِد سپدان چھُ، یِوان چھُ، قدم تراوان چھُ، یتھ سرائے فانی ہٕنٛدِس، یتھ ارضِ فانی ہٕنٛدِس، یتھ جایہِ پٮ۪ٹھ یہِ قدم تراوان چھُ، کِتھ پٲٹھۍ چھُ پروردگار عالم أمِس تمام ہیرے یِم اسباب مہیا کران؟ کِتھ پٲٹھۍ چھُس قدمس قدمس پانے رہنمٲیی کران؟ صلوات اتھ وجود۔ صلی علی محمد و آل محمد۔ تتھ دِتھ ؤنۍزیو بیٚیہِ خوٗن۔ تھوڑا چھُ تھکُے پہم بیٚیہِ خوٗن۔ تِفلہٕ سٕنٛدِ پوٗتۍ شیٖرس خوٗن، خوٗن حظ بیٚیہِ شیٖر، خوٗن حظ بیٚیہِ شیٖر۔ کران چٲنی قۄدرتا، کران چٲنی تِفلہٕ سٕنٛدِ پوٗتۍ شیٖرس خوٗن، خوٗنس بیٚیہِ شیٖر، خوٗنس بیٚیہِ شیٖر۔ کران چٲنی۔ یِہوٚے چھُ سبب ووٚنمو حظ۔ یِہوٚے چھُ سبب۔ یعنی بہٕ چھُس واریاہ احتیاط کران، ییٚلہِ سُہ بُزرگ وارٕ بِہِتھ۔ یِتھ پٲٹھۍ کرٕ بہٕ عرض، دۄد، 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 دۄد۔ ہتا ژٕ نہ ہیٚککھ نہٕ ماجہِ ہُنٛد حق نکھٕ وٲلِتھ کینٛہہ۔ خۄدا گوٚو پتہٕ، ائمہٕ گٔے پتہٕ، پیغمبر گٔے پتہٕ، گۄڈٕ گٔیہِ موج، ییٚمۍ ژےٚ یہِ شیٖرٕ دیُتُے، گۄڈٕ گٔے موج۔ وٲج پتہٕ أتی دوٗرِو سۄنتس۔ وٲجِو أتی دوٗرِو سۄنتس۔ وٲجِو ترٛٲیِو أتی تہٕ نیٖرِو کتھ کرنہِ۔ گٔژھِو کرنہِ سۄنت، سۄنت پٲلِو۔ کیٛازِ وٲجِب چھُنہٕ جان کرُن۔ وٲجِب چھُ أتی ترٛاوُن۔ جان چیٖز تہِ چھُ یہِ۔ کیٛازِ وٲجِب چھُ، یہِ چھُ مُشکِلٕے پہم۔ ماجہِ اطاعت کرُن چھُ پیغمبرِ لولاکس اطاعت کرُن۔ ماجہِ اطاعت کرُن چھُ امام زمانس اطاعت کرُن۔ اللهم صل على محمد وآل محمد۔ مجتہدس أکِس نِش نہ، یہِ چھُنہٕ منصوب مجتہد نہ، امام عالی مقامس برونٛہہ کُن آو فرد اکھ، عرض کوٚرُن، ماجہِ ہُنٛد کیٛاہ حق چھُ؟ امام عالی مقام روٗدۍ ماجہِ ہُنٛد یہِ مرتبہٕ ونان، ونان، ونان۔ عرض کوٚرُن، اگر حظ کانٛہہ اولادِ صالح پیادَے گژھِ، اگر حظ کانٛہہ اولادِ صالح پیادَے گژھِ، پیادَے گژھِ، پتہٕ نِیہِ ماجہِ نکھس پٮ۪ٹھ، کرنایس خانہ کعبس طواف۔ ماجہِ ہُنٛد کانٛہہ حقا ووٚتھس نکھٕ؟ دوٚپنس، واللہ۔ دوٚپنس، تمہِ کرٛیکہِ ہُنٛد حق ووٚتھُس نہٕ نکھٕ، ییٚمہِ ساتہٕ أمِس حملس دوران سۄ کرٛیک اکھ ژٔج۔ بوزان چھُوا ووٚنمُت؟ مےٚ دوٚپ نہٕ ظٲہرا وَنُن کینٛہہ۔ خٲر، مےٚ آسہِ توٚگمُت وَنُن، تۄہہِ آسہِ توٚگمُت بوزُن۔ مگر اَمہِ پتہٕ ملائکو کوٚر عرض خدایَس، دوٚپنَس، "خدایا، آز حض چھُ 2018۔" خدایَن کوٚر تبسم، زانان چھُنہ یِمن کیٛاہ چھُ وَنُن۔ حج کہِ دۄہ چھُنہ ووٚنمُت وضو۔ عرض کوٚرُکھ، خدایا، أسۍ چھِ یژھان زانٕنۍ 2001 پٮ۪ٹھٕ 2018 تام کٔمۍ سُنٛد حج گوٚو قبوٗل۔ مگر تھٲیِو، تۄہہِ چھُو پَے بہٕ چھُس تیز مِزاج، مگر تھٲیِو، یہِ چھُنہ سُے یِوان۔ قرآن چھُنہ پٔرِتھ، "الم اعہد الیکم یا بنی آدم ان لا تعبدوا الشیطان انہ لکم عدو مبین۔" تو نیٚبٕرۍ کِنۍ تہِ گٔے یِم أتھۍ کُن۔ ڈٲلۍ کیٛاہ یِم اَصلہِ نٔرۍ۔ مگر تھٲیِو، بہٕ تۄہہِ کیٛاہ حُکُم تھاوٕ مَگس تھاوٕ۔ عرض کوٚرُکھ، 2001 پٮ۪ٹھ تا 2018 تام چھِ أسۍ یژھان بوزُن حج کس گوٚو۔ بوزان چھِوا بوزان؟ ہُمِس امام، ہُمِس پیغمبرس دوٚپ نہ کٲنٛسے نہٕ، الا أکِس فردس۔ الا أکِس فردس۔ الا أکِس فردس۔ الا أکِس فردس۔ عرض کوٚرُکھ، کس؟ دوٚپُس، فلٲنۍ شہرس، فلٲنۍ جایہِ گٔژھِو، تتہِ کٔرِو معلوٗم۔ وٕچھُکھ جوانا، وٕچھُکھ جوانا، أمۍ بٔرۍ کاکس کَمہِ خٲطرٕ؟ حجہِ خٲطرٕ۔ سورُے تمام ومام اورٕ یورٕ ٹھیٖک پٲٹھۍ۔ وۄنۍ آو وقت آو نزدیٖک، أمِس چھُنہ وۄنۍ بِچارَس نیرُن۔ نہ، ییٚلہِ درٛاو، أمِس ٲس پانَس پَتھ کُن ناتوان موج۔ ییٚلہِ پَتھ کُن نظرا دِژٕن، دِلن ووٚنُس یُتُے یوت، دوٚپُن، "خۄدایا، حج کرٕ بہٕ بیٚیہِ، مگر أمِس ماجہِ ہٮ۪کہٕ نہٕ دُبارٕ خدمت کٔرِتھ۔" یہِ حج گوٚو یِونٕے، یِم پونٛسہٕ گٔژھِن، پونٛسہٕ چاہے مےٚ بٔرمٕتۍ ٲسۍ، یِم پونٛسہٕ یہِ گژھِ تہِ گژھِ، مگر موج ترٛاوَن نہٕ بہٕ ییٚمہِ حالہٕ۔ ییٚلہِ واپس آے، پروردگارن ووٚنُکھ، فرموونکھ، دوٚپنکھ، أمۍ سٕنٛدے شکلہِ منٛز کوٚرُم اکھ ملک خلق، دوٚپمس، "نیر گژھ، أمِس اولاد سٕنٛدِ بدلہٕ کر نیابتن حج۔" یہِ ووٚتھ أمِس حاجن۔ یہِ چھُ شیٖر بوزان۔ گوٚو، أمِس اوس حقیٖقی دۄد۔ یہِ اوس ولدِ صالح۔ یہِ چھُ اَسہِ کٲشِر پٲٹھۍ تھوٚومُت، نہ، یہِ نہ، ژَکہِ چھُنہٕ آسان کِہیٖنۍ کَرُن۔ تَلہ ییٚمہِ دِنہٕ پٮ۪ٹھ دِنہٕ یہِ بال وٲلِتھ، اگر ماجہِ ہُنٛد دۄد چھُ، یعنی زَن چھُ بوٚڑ مُشکِلات تھوٚو شک۔ ماجہِ ہُنٛد دۄد اگر ژَکہِ چھُنہٕ کَرُن کِہیٖنۍ، طوٗفانَس چھُنہٕ کینٛہہ، کٔنۍ چھِ لایِنۍ، یورٕ چھِ والٕنۍ۔ ہتا یہِ ؤنِو تُہۍ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ایٖمانَس کَہوَٹ لَگہِ۔ یہِ ؤنِو تُہۍ تَمہِ ساتہٕ۔ انشاءاللہ، ٹھیٖک چھُ آسان ماجہِ ہُنٛد کٲنٛسہِ۔ وۄنۍ چھُ کانٛہہ بِچارٕ آسان کمزور، نہ أمِس تہِ چھِ دَپان، نہ، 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 نہ سا، أمۍ چھُنہٕ چوٚمُت، نہ، أمۍ ہا بِچارٕ چوٚو، گوٚو کھوژان بِچارٕ، سُہ کیٛاہ کوٚر؟ مگر دوستو، اَتھ کٔر وضاحت تُہنٛدۍ تہٕ عالمٕکۍ پیغمبر جناب محمد رسول اللہ۔ صلی علی محمد۔ وۄنۍ ہٮ۪مہٕ نعتِ خیرُن، ؤنِو مےٚ سا، بشر بشیرا، بشر وۄنۍ ہٮ۪مہٕ نعتِ خیر البشر بشیرا۔ بشیر و شکر چھلہٕ دہن۔ بشیر و شکر۔ بوٗزِتھ وۄنۍ۔ چھلہٕ صلی علی محمد و آل محمد۔ بشیر و شکر چھلہٕ دہن ؤنِو۔ چھلہٕ۔ تَلہٕ ؤنِو مےٚ سۭتۍ، پروردگارن، پرور۔ ییٚلہِ اوٚن سُہ زُبدٕ۔ انبیاء پروردگار۔ شیراز لوٚب روزگارن، شیراز لوٚب روزگارن۔ شیراز لوٚب۔ سپنن ہدانتُک، ؤنِو اشرق شیراز، اشرق۔ تۄہہِ وَنہٕ بہٕ زٕ وَتھ ژھۄپہٕ کَرنَس، تہٕ یِمَن وَنہٕ بہٕ زٕ وَتھ پَرنَس۔ تُہۍ بِہِو یِتھَے پٲٹھۍ آرام سان پٲٹھۍ ژھۄپہٕ کٔرِتھ، یِم بِچارٕ یِم ترٛےٚ دۄہ۔ وۄنۍ زِ سارِ وٲنٛسہِ۔ رٲژن تہٕ دۄہن۔ رٲژن تہٕ دۄہن۔ رٲژن تہٕ بٔرۍ بٔرۍ یِم کُتب ہا چھِ بٔرۍ بٔرۍ، فضائل، منقبت، سلام، درود بر ذات اقدس جناب محمد رسول اللہ۔ صلی اللہ علیہ وآلہ وسلم۔ یعنی ہتہٕ منٛزٕ 10 پونٛسہٕ، یعنی 10 پونٛسہٕ تہِ ہٮ۪کو نہٕ أسۍ ادا کٔرِتھ رسوٗلِ خۄداے سُنٛد مرتبہٕ، نعت، یہِ کیٛاہ ہٮ۪کہٕ بہٕ ؤنِتھ؟ اگر بہٕ خبر کوٗتاہ تہِ وَنہٕ، دٔپِو، یہِ چھُ رۄپیہِ منٛزٕ 10۔ یعنی أمۍ سُنٛد مرتبہٕ، أمِس جناب سُنٛد چھُ واریاہ۔ بروح مرزا ابوالقاسم بآواز بلندتر صلوات۔ اللهم صل على محمد وآل محمد۔ اعجاز ہو بزرگوارن، اعجاز ہو بزرگوارن۔ دۄد چٮ۪ونُے اعجاز ہو بزرگ۔ آو نہٕ دردام دعوا دارن۔ آو نہٕ دردام دعوا۔ آو نہٕ دردام دعوا۔ آو نہٕ دردام دعوا۔ آو نہٕ دردام دعوا۔ یِم آبہٕ زٕ بنان۔ چھِ لیکھان، زٮ۪نہٕ برونٛٹھٕے بابہٕ اوسُس، زٮ۪نہٕ برونٛٹھٕے۔ گوٚمُت باحق وٲصِل۔ گوٚمُت باحق وٲصِل۔ گوٚمُت باحق وٲصِل۔ گوٚمُت۔ بسم اللہ، بیٚیہِ وَن حظ، بیٚیہِ وَن حظ، بیٚیہِ وَن حظ یہِ۔ یِم کَتھ پَرا چوٗنٛکہِ یِمو یہِ أتھۍ پٮ۪ٹھ یہِ ڈۄڈ شعر پوٚر، کِنہٕ یَتھ آسہِ بہٕ نٔے پَرٕ؟ بسم اللہ گژھان۔ زٮ۪نہٕ برونٛٹھٕے بابہٕ اوسُس گوٚمُت باحق وٲصِل۔ چھُ سۭتی یِوان باحق وٲصِل۔ گوٚمُت باحق۔ سپُن نہٕ کینٛژن دۄہن، ییٚلہِ زاو تہٕ سپُن۔ دۄد چیوٚن تس کیُتھ حٲصِل۔ دۄد چیوٚن۔ دۄد چیوٚن۔ بس یہِ کلیئر۔ ییٚلہِ جناب رسول خدا صلی اللہ علیہ وسلم ذہنس منٛز تھٲیِو تُہۍ، مےٚ چھُنہٕ اَتھ تفسیٖر کرُن کینٛہہ، تفسیٖر چھُ تۄہہِ پانس پتہ۔ مےٚ چھُنہٕ اَتھ وضاحت کرٕنۍ کینٛہہ، تۄہہِ چھُ معلوٗم۔ جناب رسول رحمت صلی اللہ علیہ وآلہ وسلم ییٚلہِ یَتھ دُنیاہس آے، تہٕ کمن کمن حوادثاتن تہٕ کم کم مصیبت پیٚیہِ یِمن یِوان یِوان یہِ وٕچھنہٕ۔ چاہے والدہ محترمہ، چاہے مول اوس، چاہے دٮ۪د ٲس یا باقٕے باقٕے ٲس، تہٕ یِم مصیبت پیٚیہِ یِوان یِوان یہِ جناب رسول رحمت صلی اللہ علیہ وسلم۔ کۭتیاہ مصائب، کۭتیاہ آلام یِمن ہُنٛد مقابلہٕ چھُ کران جناب محمد رسول اللہ۔ ییٚلہِ زاو تہٕ سپُن نہٕ کینٛژن دۄہن، تہٕ پتہٕ کیٛاہ گوٚو؟ مےٚ چھُنہٕ تہِ غلط۔ مگر اَتہِ پٮ۪ٹھٕ یُس باب وۄنۍ شروٗع گژھِ، تہٕ وۄنۍ کٔمۍ کٔرٕس کفالت تہٕ وۄنۍ کٔمۍ روٚچھ؟ تہٕ زمانہٕ مۄکلیو۔ یِم کینٛہہ کَتھٕ کَتھ تۄہہِ پٮ۪وان مُشکِل چھُ گژھان۔ یہِ چھُ قرآن۔ اِنسان ییٚلہِ جواب کُنہِ چیٖزَس دِوان آسہِ، یہِ گژھِ نہٕ پننہِ کِتابہِ ہُنٛد دیُن کینٛہہ، یُس تُہٕنٛدِس مسلکس مُتعلق اوٗنٛج آسہِ تُلان، تٔمِس گژھِ جواب دیُن تِہنٛزے کِتابہِ۔ مالک ابن موطا چھُ بہتریٖن کِتاب، یعنی الموطا۔ اَتھ منٛز چھُ اکھ واقعہ اکھ، یہِ لیکھِتھ، حدیث اکھ لیکھِتھ، رِوایت اکھ لیکھِتھ، تہِ تہِ کران۔ سارنٕے چھُو تۄہہِ پتہ، ییٚلہِ حضرت موسیٰ علیٰ نبینا علیہ السلام دُنیاہس آے، پیغمبر آے۔ عربس منٛز تہِ اوس دستوٗر، ییٚلہِ علی مرتضیٰ آے، یعنی تۄہہِ چھُ پانس پتہ ابو جہل کیٛاہ اوس کران، یِم یِم تہِ بچہِ زٮ۪وان اوس تہٕ تِمن سۭتۍ کیٛاہ اوس سُہ؟ یادٕے چھُ کِنہٕ مٔشِتھ پٮ۪ٹھ جوان گوٚو؟ دٔپِو، اَسہِ نہ چھُنہٕ یاد یہِ، یہِ نہ چھُنہٕ یاد کینٛہہ۔ بیٚیہِ چھُنہٕ وٲجِب تہِ، مےٚ کوٚر نا گۄڈَے، وٲجِب چیٖز گژھِ نہٕ یاد آسُن۔ ابو جہل کیٛاہ اوس کران؟ یہِ اوس پوتلٮ۪ن ہُنٛد سُہ، یعنی کٲشِر پٲٹھۍ تَتھ اوس میٚژِ پھلہِ ہنا تُلان، تَتھ اوس سۄرمہٕ بَناوان، پَتہٕ اوس کَمہِ بدلہٕ تُلان؟ یعنی اوپ ژوپ اوس، یُس تہِ بَچہِ زیٚیہِ ہے، تٔمِس اوس اوپ ژوپ کران تَمے۔ کیٛازِ أمۍ سٕنٛدٮ۪ن رَگَن تہٕ شریانَن منٛز روزِ بُتھ بَنان۔ تۄہہِ چھا فِکرِ تران؟ ؤنِو تُہۍ پَنُن، أزۍ پٮ۪ٹھ ٲسِو تُہۍ شیٚیِم۔ اَتھ کیٛاہ کَرو؟ مےٚ کوٚر عرض، یَتھ چھُ مےٚ بُزرگ وار، بہٕ چھُس احتیاط کران۔ کفالت کٔمۍ کٔر تُہنٛدِس تاجدارس؟ جناب کیٛازِ؟ دٔپِو حضرتِ، پٔرِو صلوات۔ یِم ہُتٮ۪ن ژوٗرٕ سرٹیفکیٹ تھووُکھ عوام پٮ۪ٹھ لٲگِتھ، تِم گٔے حضرت۔ یہِ گوٚو جناب۔ وۄنۍ کیٛاہ گوٚو تۄہہِ؟ یہِ چھُنہٕ تۄہہِ ادب، یہِ چھُنہٕ تۄہہِ وُنہِ تران فِکرِ، حضرت کس لیکھو؟ تہٕ جناب کٔمِس لیکھو؟ جناب تہِ گوٚو تی، وۄنۍ گوٚو اَسہِ چھُ خۄش گژھان ییٚلہِ کٲنٛسہِ وَنو حضرت۔ یہِ چھُ خۄش اَسہِ گژھان حضرت۔ یہِ چھُ جناب حضرت ابو۔ یہِ کون مول چھُ تُہنٛدِس تہٕ میٲنِس مُشکِل کُشا؟ حضرت علی۔ وٕچھِو دوستان، ؤنِو سٲری ییٚتہِ پیوٗنٛتاہ چھُ روٗدمُت اَتہِ، یُس پَرٕ گیس چھےٚ، تھٲیِو ناو اَتھ ناوَس سۭتۍ۔ ناو چھُنہ پیوٗنٛت تہٕ لوٗبوُن ناو چھُ۔ ییٚلہِ کٲنٛسہِ اُستاد سٕنٛز قٲبِلیت وٕچھِنۍ آسہِ، سُہ گژھِ نہٕ اُستادَس انٹرویو کرُن، سُہ گژھِ تٔمۍ سٕنٛدِس شاگردَس۔ فِکرِ چھُو تران کینٛہہ؟ خبر خبر چھُ تۄہہِ مگر۔ ییٚلہِ تۄہہِ وٕچھُن آسہِ، کہوٹ آسہِ کرٕنۍ، اُستادَس کَتھ چھُ سوال ترٛاوان؟ گۄڈٕ ترٛاوو أمۍ سٕنٛدِس۔ کیٛازِ؟ یہِ چھُ ٲییٖنہٕ أمِس اُستاد سُنٛد۔ یہِ چھُ ٲییٖنہٕ أمۍ سُنٛد، یہِ چھُ شیٖشہٕ أمۍ سُنٛد، نیر گژھ ترٛاوُن۔ روٚٹ کٔمۍ؟ تُہُنٛد پیغمبر جناب حضرت ابو۔ بوٗزِو دوستدارو، ووٚنمو حظ زوٚو۔ دَپان ییٚلہِ موسیٰ زاو، فرعون ؤنۍتو، نمروٗد ؤنۍتو، یہِ چھُ اَکُے، مگر ناو چھُ الگ الگ، کردار چھُ یہِ، یعنی کار کٔرۍ یِمو ہی۔ یزید ٲسۍتن یا باقٕے باقٕے ٲسۍتن، ناو چھِ یِم الگ الگ، مگر کار چھُ۔ دپان ییٚلہِ حضرت موسیٰ علیٰ نبینا علیہ السلام زاے، دٔپۍ تو، یہِ روٚٹ وقتٕکۍ فرعونن کھۄنہِ منٛز۔ کِتاب چھِ پٔرِتھ۔ وقتٕکۍ فرعونن روٚٹ، ییٚمِس سمجھ یِیہِ، سُہ پَرِ سمجھ، ییٚمِس نہٕ سمجھ یِیہِ، سُہ گژھِ دفعہ در ییٚتہِ۔ ییٚمِس نہٕ سمجھ یِیہِ، سُہ گژھِ اَمہِ مجلسہٕ نٮ۪بر۔ یہِ چھُ حضرت ابو طالب علیہ الصلوۃ والسلام، چوٗنٛکہِ أمۍ سُنٛد یہِ مرتبہٕ چھُ یِوان بۄن۔ یاد گژھِ تھاوُن، ییٚمِس ییٖژاہ اونٛگٕج وَتھِ، سُہ چھُ تیوٗتاہ تھوٚد۔ تھوٚد۔ انشاءاللہ۔ چھُ خۄدا۔ اللہ خیر حافظا وہو ارحم الراحمین۔ خۄدا یَس حفاظت کرُن، تس کیٛاہ کرُن؟ دپان حضرت موسیٰ، یہِ روٚٹ أمۍ وقتٕکۍ فرعونن۔ سمجھ چھُوا یِوان؟ دپان حضرت موسیٰ تُج چپاتھ۔ سمجھ چھا یِوان؟ أمۍ کوٚر تمیٖز، دوٚپنس، ہے، بہٕ ہا چھُس پاک تہٕ منزہ۔ ژٕ رٹکھا مےٚ ہِوِس پاکس، ژےٚ ہیوٗ ناپاک رٹھا مےٚ ہِوِس پاکس کھۄنہِ منٛز؟ ؤنۍ تو حضرت زہرا چھُ۔ ییٚلہِ تُہُنٛد پیغمبر حضرت ابو طالبن کۄچھِ منٛز روٚٹ، چپاتھ ؤژھا، بلکہِ ناو مٔتۍ اوسُس بار بار کران۔ گوٚو حضرت موسیٰ چھُ تمیٖز۔ حضرت موسیٰ ہس چھُ۔ تۄہہِ چھا سمجھ یِوان؟ سٲنِس پیغمبرس چھُ تمیٖز کینٛہہ، یہِ تہِ جفا ترٛایہِ۔ دوٚپُس، ہے، ژےٚ نہ حض چھی نہٕ عام نفر کۄچھِ منٛز، بلکہِ حضرت ابو طالب علیہ السلام یوٗتاہ نبیَس دوٗر کران، نبی سٕنٛز تیٖژاہ تن تٔمِس نزدیٖک نزدیٖک یِوان۔ یِہوٚے چھُ سبب، توے فرموو پتہٕ جناب رسول رحمتن، دوٚپُن، علی علیہ السلام، لحمک لحمی، دمک دمی، تِکیٛازِ یہِ چھُ عٲرقس عٲرق، مازس ماز، خوٗنس خوٗن، نمس نم، أچھ أچھ، نرٮ۪ن نرِ۔ یہِ کتٮ۪تھ گوٚو اعلان؟ یہِ کوٚر اعلان گۄڈے حضرت ابو طالب سٕنٛدِ محبتن، شفقتن، کفالتن، یۄس حضرت رسول خدایس سۭتۍ وابستگی ٲس۔ اللهم صل على محمد وآل محمد۔ بیٛاکھ چھُ مالک ابن نویرہ، یِہوٚے لیکھان۔ اگر وۄنۍ فِکرِ تۄہہِ تَریو، پَتہٕ دٔپِو تُہۍ، نہ حض، بیٚیہِ ہَن وَن حض، بیٚیہِ ہَن وَن حض۔ کیٛازِ؟ یوٗت تُہۍ بوزان چھِو، تیوٗت چھِو تُہۍ پَتھ گژھان۔ اَکُے چیٖز چھُ مےٚ ییٚمہِ پنٛنہِ ییٚمہِ شیعہ قومُک خۄش گژھان، یِمَن چھُ آنکار تَگان بہتریٖن پٲٹھۍ کَرُن۔ آنکارَس پوشو نہٕ تۄہہِ کٕہٕنۍ، پوشو نہٕ حضرت زہرا پٮ۪ٹھ آنکارَس۔ پَتہٕ یُتھُے یہِ بِچور نیران چھُ، عٲلِم ٲسۍتَن یا ذٲکِر ٲسۍتَن، أمِس بِچٲرِس چھِ آسان سٔتمٮ۪ن پٔتمٮ۪ن أڑجہِ کھاجمَژٕ۔ مگر اَتھ برونٛہہ کَنہِ چھُس گۄڈٕ کَران آنکارَس، تِکیٛازِ یہِ نہ چھُنہٕ تۄہہِ خطا، دۄن چیٖزَن منٛز چھُنہٕ تۄہہِ خطا کینٛہہ۔ وارٕ تھٲیزیو یاد، دۄن چیٖزَن چھُنہٕ تۄہہِ خطا کینٛہہ۔ آنکار کَرنَس، یہِ آنکار اوس علی مرتضیٰ ہَس تَتہِ تہِ گژھان۔ رسوٗلِ خۄدایَس تہِ گوٚو آنکار، آ، یہِ ہسا چھِ چٲنۍ کوٗر۔ مگر کینٛہہ ساعت گٔژھِتھ پھِروُکھ پَنُن۔ یی چھُ ییٚتہِ تہِ۔ یِتھَے پٲٹھۍ کوفہٕ، یہِ چھُ غلط تۄہہِ۔ کوفہٕ چھُ سزا تُلان۔ یہِ چھُ بُنیٲدی ییٚتہِ کُے ظٲہِر تور کوفہٕ گوٚمُت۔ یہِ چھُ ادلہِ بدل گوٚمُت۔ کیٛازِ؟ ییٚتیُک چھُنہٕ کوفہٕ کِس کم۔ مےٚ چھُ باسان، یہِ چھُ اُلٹہٕ گوٚمُت۔ بہٕ کَرٕ ہا خۄدایَس سوال، مگر طاقت چھُم نہٕ کینٛہہ۔ بہٕ دَپَس، خۄدایا، ژےٚ بَنووُتھ تَتہِ کوفہٕ گۄڈٕ کِنہٕ گۄڈٕ بَنٲوِتھ ژےٚ کٔشیٖرِ ہِنٛدۍ شیعہ؟ یِم بَنٲوِتھ۔ کیٛازِ؟ ییٚلہِ أسۍ کِردار پانَس سۭتۍ وٕچھان چھِ، تیٚلہِ چھِ أسۍ تِہِنٛدِ کھۄتہٕ پَتھ۔ أسۍ چھِ کوٗشِش یوٗت نزدیٖک کرنہٕ بجایہِ چھِ أسۍ کوٗشِش کران دوٗر۔ دوٗر۔ بہٕ وَنہٕ، مےٚ چھُ مَزَے۔ بہٕ چھُس دَپان، یَتھ گژھِ بیٚیہِ صحیح گژھٕنۍ تہٕ پرٛٮ۪تھ دۄہ شَبِ جُمعہ أکِس جایہِ شَبِ بَٹوار۔ نہ، حضرت زہرا، یَتھ چھُ محرم چھُ یِنہٕ وول۔ حضرت زہرا سلام اللہ علیہا، حضرت زہرا سلام اللہ علیہا، یِن خالقِ شفیع تہٕ وسیٖلہٕ سانٮ۪ن گۄنہَن کٔرِن گُزران۔ آمیٖن یا اللہ۔ اتحاد اتفاق کٔرِن اَسہِ انشاءاللہ۔ آمیٖن۔ مالک ابن نویرہ، پیغمبرس اوس پیٚتٕر۔ تۄہہِ چھُو سارنٕے ہُنٛد ناو پیٚترَن ہُنٛد یاد، حضرت پیغمبر۔ کٔمۍ تہِ کوٚر؟ ابن عباس زٲنِو نہٕ یہِ کُس چھُ۔ بِلکُل۔ زٲنِو نا یہِ کُس چھُ؟ یہِ چھُ پیٚتٕر کَس؟ حضرت۔ تُہٕنٛدِس پیغمبرس حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ تھٲیِو یاد، چھُ أتھۍ الموطأس منٛز لیکھِتھ۔ دپان، وُنہِ اوس نہٕ پیغمبر زامُت، أمۍ اوس اعلان کوٚرمُت، اگر میٲنِس بٲیِس خۄدا اولاد سوزِ، تَمہِ ساتہٕ کیٛاہ کرٕ بہٕ؟ تَمہِ ساتہٕ کرٕ بہٕ خوشی ہُنٛد اعلان۔ أمِس ٲس گرس منٛز کنیز، حضرت زہرا چھُ سوٗنٛچِتھ سمجھِتھ سوٗنٛچزیو بہٕ کیٛاہ چھُس عرض کران، پتہٕ کٔرِو سوال۔ اَتہِ ٲس کنیز اکھ أمِس گرس منٛز۔ کنیز اکھ ٲسٕس۔ ییٚلہِ پیغمبر دو جہان یتھ دُنیاہس منٛز تشریف چھُ انان، یہِ کنیز آیہِ أمِس خۄش خبر ہٮ۪تھ۔ ہے دوٚپمَے حض، خۄدایَن حض سوٗز چٲنِس بٲیِس اولاد۔ وَر تھٲیِو یاد۔ سبحان اللہ۔ بس، تھٲیِو یاد۔ وۄنۍ گُزریو۔ پیغمبر صٲبُن پیٚتٕر گوٚو ییٚمہِ دُنیا۔ منٛزٕ گوٚو کینٛہہ ؤری، رٮ۪تھ، وَلہٕ سوٗنٛچزیو بہٕ کیٛاہ چھُسو وَنان۔ رٮ۪تھ گوٚو کینٛہہ تہٕ یہِ آو پنٛنِس بیٚکِس بٲیِس خابَس منٛز۔ دوٚپنَس، وَن حض اَتِچ دٔلیٖلہ۔ دوٚپنَس، عذابٕے عذاب ہسا۔ مگر ژٔنٛدٕروارِ دۄہ چھُ میٲنِس عذابَس گژھان تخفیٖف۔ دوٚپنَس، کِتھ پٲٹھۍ؟ کِتھ پٲٹھۍ؟ دوٚپنَس، کُس تام فردا چھُ یِوان، سُہ چھُ اَنان آبہٕ پیالہٕ اَتھَس کٮ۪تھ، دَپان، گۄڈٕ راو اوٚنٛگُج یَتھ آبَس منٛز، یَتھ آبَس منٛز کر پَتہٕ تَر کَم، یِم بُتھ کر۔ حقدار۔ تہٕ تَمیُک سرٛیٚہہ چھُ مےٚ روزان ژٔنٛدٕروارِ پٮ۪ٹھٕ ژٔنٛدٕروارِ۔ مےٚ چھُنہٕ عذاب گژھان۔ دوٚپنَس، توتہِ وَن سا، یہِ اوٚنٛگُج کیٛاہ چھےٚ؟ دوٚپنَس، ییٚلہِ نہٕ تَسٕنٛدۍ، یعنی میٛٲنِس بٲیِس اوس فرزندا کِہیٖنۍ، پَتہٕ کوٚر مےٚ اعلان، بہٕ کَرٕ یِتھ پٲٹھۍ ہُہ یہِ کیٛاہ تام، أتھۍ منٛز آیہِ یہِ کٔنیٖز، دوٚپُن، چٲنِس بٲیِس حظ سوٗز خۄدایَن۔ مےٚ کوٚر اَمے اوٚنٛگجہِ سۭتۍ کوٚر مےٚ اِشارٕ، دوٚپمَس، نیر گژھ خۄداے سٕنٛدِ رضا مۄکھتہٕ بیٚیہِ پیغمبر سٕنٛدِ دُنیاہَس یِنہٕ کہِ خوشی منٛز کٔرٕتھ ژےٚ مےٚ از رایہِ خۄدا۔ نیر گژھ۔ تہٕ یِہوٚے چھُ سبب، اَمہِ اوٚنٛگجہِ سۭتۍ، سمجھ چھُوا یِوان؟ ییٚمہِ اوٚنٛگجہِ سۭتۍ کوٚرُم اِشارٕ، کٔمۍ سٕنٛدِ خوشی؟ کٔمۍ سٕنٛدِ خوشی؟ مےٚ کٔرٕکھ۔ یعنی پتہٕ چھُ پیالہٕ یِوان، پتہٕ چھُ یِوان یِہوٚے اوٚنٛگُج بٔڈراونہٕ۔ کۄس اوٚنٛگُج؟ ییٚمہِ سۭتۍ، یعنی ییٚمہِ اوٚنٛگجہِ نبی سٕنٛدِ خوشی ہُنٛد اقرار۔ سمجھ چھُوا یِوان؟ پتہٕ کیٛاہ گوٚو؟ پتہٕ کیٛاہ گوٚو؟ اَمیُک اثر چھُ روزان ژٔنٛدٕروارِ پٮ۪ٹھٕ۔ تۄہہِ آوا کٲنٛسہِ سمجھ کَتھ؟ تۄہہِ آیوا کَتھ سمجھ؟ اَڑٮ۪ن آیہِ، اَڑٮ۪ن آیہِ۔ اگر اَتھ اوٚنٛگجہِ یہِ طاقت چھُ، نبی سٕنٛدِس محبتس یہِ طاقت چھُ، اوٚنٛگجہِ سۭتۍ گوٚو اِشارٕ تہٕ ژٔنٛدٕروارِ پٮ۪ٹھ ژٔنٛدٕروارِ تام چھُنہٕ عذاب گژھان۔ سمجھ چھُو یِوان؟ یہِ اوٚنٛگُج ما لٔج پیغمبرس؟ لٔجِس ما؟ مس ما کوٚرنس؟ وۄنۍ کٔرِو پانے خیال، تتھ سیٖنس مُتعلق کیٛاہ چھِ تُہنٛز راے؟ یُس سیٖنہٕ رسوٗلِ خۄداے سٕنٛدِس سیٖنس سۭتۍ رلیو، تتھ کیٛاہ آسہِ ہا دُنیاہس منٛز یا آخرتس منٛز عذاب؟ تتھ آسہِ ہا عذاب یا تتھ آسہِ ہا تخفیٖف؟ بلکہِ یہِ چھُ سُہ سیٖنہٕ یتھ سیٖنس سۭتۍ رٔلِتھ تمام عالم ییٚتہِ تہِ خلاص گژھِ، تتہِ آزاد گژھِ۔ اوسُس نہٕ دۄدس یِوان ماجا۔ کانٛہہ دۄدٕ ماجا۔ کانٛہہ دۄد دپان أمِس چھُ موٗدمُت پنُن باب نامدار۔ کیٛاہ واتہِ احسان یتیٖمس رٲچھِ نہٕ۔ کیٛاہ واتہِ؟ کیٛاہ واتہِ صلی علی محمد و آل محمد۔ دیُت پنٕنۍ مایہِ جوش ابو طالبس، ادٕ دیُت پنٕنۍ دۄدٕ ببہٕ برنہٕ آیسے۔ دۄدٕ ببہٕ برنہٕ۔ بنے یکھنہٕ داے کینٛژن دۄہن، بنے۔ اللهم یہِ أسۍ مُراد نِوان چھِ، مُراد نِوان چھِ، یہِ نا، یہِ مُراد نِوان چھِ، پتہٕ روٚٹُن سیٖنہٕ سۭتۍ، پتہٕ دیُتنَس ہُہ، تہِ چھُنہٕ یہِ۔ أسۍ چھِ کٲشِر پٲٹھۍ، کٲشِر مثال چھِ أسۍ وَنان، ژےٚ چھے أمۍ سٕنٛدِ دَگہِ تہٕ أمۍ سٕنٛدِ مایہِ یِم دۄدٕ دَب یِوان بَرنہٕ۔ چھا یہِ وَنان؟ صحیح۔ تہٕ خٲر، اَتھ کیٛاہ کَرو وضاحت؟ وضاحت کَرَن اَتھ تِمَے، یِم زیادٕ کٲشِرِ کھۄتہٕ اِنگلِش زانان چھِ۔ اَتھ ہیٚکہِ نہٕ کٲشُر وضاحت کٔرِتھ۔ اَتھ کَرِ وضاحت سُے، یُس کٲشرِ ادبہٕ کھۄتہٕ زیادٕ عربی زانان۔ کیٛازِ؟ یہِ چھُنہ لفظ عربی، دۄدٕ دَبہٕ بَرُن آیَس۔ یِوان دِوان فتوا ہُتھ پٲٹھۍ۔ یہِ چھُنہٕ تہِ مُراد کینٛہہ۔ یعنی یوٚتام، چوٗنٛکہِ اَتہِ اوس، اَتیُک دستوٗر اوس، یۄس تہِ داے یِوان ٲس، سۄ ٲس یِوان لالچہِ۔ سۄ ٲس صرف اَمہِ مۄکھٕ یِوان، دَپان ٲس، بہٕ اگر أمِس کفالت یا رچھن، مےٚ دِن پگاہ رچھنس موٚزوٗرۍ۔ بوزان چھُو؟ چوٗنٛکہِ یُس نبی چھُ، أمۍ چھُ اَنُن سُے، یُس حقیٖقتاً پاک تہٕ شفاف آسہِ۔ یعنی حلیمہ سعدیہ۔ کینٛہہ چھِ مانان، کینٛہہ چھِنہٕ مانان۔ مےٚ چھُنہٕ تَتھ سۭتۍ غرض کینٛہہ۔ کانٛہہ مٲنۍتن یا متہٕ مٲنۍتن، مےٚ کیٛاہ تَتھ سۭتۍ، سُہ کَرِ پانَے۔ مانان آسہِ۔ فی الحال چھِ یہِ رٮ۪وایت حلیمہ سعدیہ نِش، یہِ کیٛاہ، یہِ اوس سرحدی علاقہٕ، تِکیٛازِ تورُک آب و ہوا اوس آسان صاف شفاف، دٔپِو کٲشِر۔ مگر غرض آسہِ، وٕچھِو نبی کیٛاہ چھُ۔ اَمے ساتہٕ کوٚرُن اعلانِ ولایت، اَمے ساتہٕ کوٚرُن اعلانِ حضرت علی مرتضیٰ۔ ییٚلہِ حضرت حلیمہ سعدیہ اَنہِ، چوٗنٛکہِ اوٚتام اوس نہٕ أمِس پانَس پننہِ ڈَنہِ ہُنٛد بچا وچا کینٛہہ۔ وَر تھٲیِو یاد، ییٚلہِ نبی روٚٹُن، أمۍ دِژ أمِس کھووُر پِستان۔ بوزان چھُوا؟ زٕ رٮ۪وایتہٕ چھِ اَتھ۔ یعنی دٔچھنِس پِستانَس اوس نہٕ أمِس دۄد۔ بوزان چھُوا؟ یہِ کَتہِ آو، کیٛاہ آو، یہِ چھُ خۄدا بہتر زانان۔ یہِ چھُ پروردگارِ عالم زانان۔ یہِ چھُ خۄدا بہتر زانان۔ کِتھ پٲٹھۍ چھُ خۄدا زانان؟ کیٛازِ یِمن چیٖزن واتہِ نہٕ عام اِنسان سٕنٛز عقل کینٛہہ۔ روٚٹُن کھووُر کِنۍ۔ نہ، رسوٗلِ خۄدایَن کوٚر اِنکار کھووُرِ اندر اَژنَس۔ ییٚلہِ دوٚیمہِ لٹہِ دِژنَس کھووُر پِستان، رسوٗلِ خۄدایَن پھِر پنُن چہرے مُبارک یوٚت۔ بیٚیہِ دیُتنَس، رسوٗلِ خۄدایَن پھِر چہرے مُبارک۔ گویا دوٚپنَس، مےٚ چھَنہٕ کھوورٮ۪ن سۭتۍ حال، بہٕ چھُس ہمیشہِ روٗدمُت دٔچھنِس سۭتۍ۔ صلی علی محمد، محمد وعجل۔ یمیٖن چھِ وَنان عربیَس منٛز دٔچھنِس، شِمال چھِ وَنان کھوورِس۔ رستگار گٔے تِم، سورہ واقعس منٛز، رستگار گٔے تِم پگاہ یِہُنٛد نامہ اعمال تِہنٛدِس دٔچھنِس اَتھس کٮ۪تھ۔ سمجھ چھُوا یِوان؟ ووٚن دوٚپمو حض ہُہ۔ اچھا، حالہِ حٲران گٔے تِم، یِمن اَتھس کٮ۪تھ دیُتُکھ، کھوورِس اَتھس کٮ۪تھ دیُتُکھ پرچہٕ۔ مجلسا گٔے، مجلسا گٔے، یمیٖن سمجھاونہٕ مۄکھٕ کر یِتھ پٲٹھۍ عرض۔ مجلسا چھےٚ برپا۔ امام زین العابدین فرمٲیش کران، ییٚلہِ تہِ مہمان یِیہِ، ییٚلہِ تہِ کانٛہہ ذی عزت تہٕ ذی وقار فرد یِیو، أمِس ٲسۍزیو جاے ترٛاوان دٔچھنہِ سایڈٕ۔ رسول رحمت چھِ سربرٲہی کران، سرپرست امہِ مجلسہِ ہٕنٛدۍ۔ عمار یاسر تمام سٲری چھِ کھڑا۔ پرٛٮ۪تھ اکھا چھُ یِوان، پرٛٮ۪تھ اکھا چھُ یِوان، نبی چھُ یِمن ہاوان، ہُتُتھ بِہِو، یَتُتھ بِہِو، یَتُتھ بِہِو، یَتُتھ بِہِو، یوٚتُتھ بِہِو۔ دپان رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز جاے، دٔچھنہِ جاے چھےٚ خٲلی۔ سبحان اللہ۔ حضرت عمار یاسرن کوٚر عرض، یا رسول اللہ۔ سبحان اللہ۔ یا رسول اللہ، فجلس بیمینک یا رسول اللہ۔ وۄنۍ کُس چھُ سُہ؟ وۄنۍ کُس چھُ سُہ یُس اتھ دٔچھنِچہِ جایہِ؟ وۄنۍ کُس چھُ سُہ یُس اتھ دٔچھنِچہِ جایہِ قٲبِل بیہنس چھُ؟ تانۍ آو امیر المومنین، أمِس ہوو نہٕ رسول خداین کُنہِ جایہِ بیٹھ، بلکہِ یہِ آو سیوٚدُے تہٕ بیوٗٹھ کتہِ؟ دٔچھنہِ جایہِ۔ رسول خدا سپُد مخاطب عمار یاسرس، دوٚپنس، عمار، جاء الیمین فجلس الیمین۔ یہِ گوٚو میون دٔچھُن، بہٕ گوس أمۍ سُنٛد دٔچھُن۔ أسۍ دۄنوَے گٔے کُلِ عالمہٕ سٕنٛدۍ دٔچھِنۍ۔ صلی علی محمد و آل محمد۔ وۄنۍ کمن سۭتۍ چھِ أسۍ؟ دٔچھنٮ۪ن سۭتی انشاءاللہ۔ أسۍ کتھ سۭتۍ چھِ؟ دٔچھنِس سۭتی انشاءاللہ۔ تٔتھۍ سۭتۍ؟ نہ کہِ تٔتھۍ سۭتۍ انشاءاللہ۔ یہِ چھُنہٕ مۄقدم کینٛہہ، یہِ چھُنہٕ سرپنچ کینٛہہ، یہِ چھُنہٕ اقتدار کینٛہہ۔ یاد تھٲیِو، علی مرتضیٰ ہس چھُنہٕ تُہنٛز یہِ محنت، یہِ قربٲنی، سُہ کرِ نہٕ فراموش یہِ کینٛہہ۔ یہِ چھُنہٕ دُنیا کینٛہہ، دُنیا کرِ فراموش۔ معموٗلی خبر کۭژاہ قربٲنی ٲسِن، نہ، یہِ چھُ علی مرتضیٰ۔ اَتہِ چھُ حضرت زہرا وٕچھان۔ سلام اللہ علیہا۔ حضرت زہرا پرٕ ترٛایہِ نہٕ۔ سلام اللہ علیہا۔ آمین۔ بس أتی کرٕ بہٕ دُعا۔ رسول خدا صلی اللہ علیہ وآلہ وسلم ییٚلہِ حجس درٛاے، کیٛاہ ووٚنُن پننہِ کورِ حضرت زہرا، پٔکِو نزدیٖک پہن، بس یِم اکھ دۄہ۔ یا زہرا، بہٕ گٔژھِتھ زیٚیاو فرزندا۔ جوانو، پٔکِو نزدیٖک۔ جوان مجلس۔ اگر تُہۍ تیار چھِو، جوان مجلسا کرو بس۔ یِہوٚے پنٕنۍ محفِلا کرو، مےٚ چھُنہٕ استاد والا وقت۔ سٔمجھو بس۔ بہٕ گٔژھِتھ زیٚیو فرزندا۔ بہٕ پَرٕ ہا یِم مِصرٕ پانہٕ۔ نبی زاو تہٕ ترٛٮ۪ن دۄہَن بَنیوس نہٕ۔ ترٛٮ۪ن دۄہَنٕے چھا؟ بَنہِ، ووٚنمو نا تۄہہِ، ترٛٮ۪ن دۄہَن نا بَنہِ۔ مگر رسوٗلِ خۄدا کیٛاہ وَنان؟ دیٖزٮ۪س نہٕ دۄد رٮ۪تس تام تہٕ بہٕ زن واتمو نہٕ۔ دۄد رٮ۪تس تام۔ بہٕ کرس عرض، یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ ژٕ زن یِکھ شیٚیہِ ریٚتۍ، تیٚلہِ چھا امام حسین فاقے تھاوُن؟ بہٕ کرس عرض، یا رسول اللہ۔ صلی اللہ علیہ وآلہ وسلم۔ اتھ منٛز کیٛاہ مصلحت چھِ؟ تُہۍ گٔژھِو پانہٕ، حسین چھُ فاقے تھاوُن۔ نہ، رسول رحمتن ووٚن، دوٚپُن، بہٕ وَنہٕ پانے أمِس علت کیٛاہ چھِ۔ ادٕ ییٚلہِ زاو صبر بوٚڑ امام حسین۔ بہٕ وَنہٕ پانہٕ، مےٚ ووٚن تۄہہِ گۄڈَے، بہٕ وَنہٕ پانہٕ۔ بہٕ چھُس نہٕ تٲبیہ تۄہہِ کینٛہہ۔ بہٕ چھُس کتھ تام مِصرس پراران، کتھ تام کٔمِس تام دوزارس پراران۔ سُہ کرِ ودنہٕ، بہٕ تہِ کرٕ۔ سُہ کرِ دیوان، بہٕ تہِ گژھِ دیوان۔ بہٕ چھُس آمُت 10 گام ژٔٹِتھ، بہٕ چھُس ونان، نہ، ودنا گژھِ کینٛہہ۔ کُس امام حسین زاو؟ ادٕ ییٚلہِ زاو امام حسین۔ کیٛاہ ووٚن سمجھ دوزار؟ کیٛاہ ووٚن سمجھ؟ یہِ صبر بوٚڑ، وَن، وَن بھائی، صبر بوٚڑ۔ امام حسین صبر بڑِ پان۔ مگر رسول خدا ونان، مہ دِیوُس ترٛیش۔ مہ کٔرِو أمِس عادت۔ أمِس مہ دِیِو وٕنکہِ پٮ۪ٹھَے ترٛیش کِہیٖنۍ۔ أمِس مہ دِیِو کھٮ۪ن چٮ۪ن کِہیٖنۍ۔ کیٛازِ؟ یا زہرا، أمِس کربلا وٕچھُن چھُنا یا زہرا۔ ودان ودان ؤنِو، بیٚیہِ دِیِو، باقٕے دِیِو۔ اَدٕ ییٚلہِ زاو پرٛٮ۪تھ اِمامو ووٚن، پرٛٮ۪تھ اِمامَس تٔج بے کسی۔ کٲنٛسہِ اِمامَن ووٚن نہٕ پننہِ بے کسی، بلکہِ پرٛٮ۪تھ اِمامَن ووٚن اِمام حسینہِ مظلوٗمی تہٕ بے کسی۔ دَپان، بہٕ دَپَس آگ میٛانیو، اَتھ لۄکٹہِ پٮ۪ٹھَے ترٛیش نہ چٮ۪نَس بَلاے لَگے۔ جوانن تہِ پگاہ تہِ کیٛاہ کران؟ اَدٕ ییٚلہِ زاو کربلُک ترٛیش۔ صبر بوٚڑ، صبر بوٚڑ وَنٕے بیٚیہِ۔ حضرتس دیُتہس نہٕ دود، حضرتس۔ کھۄتھ کٔرۍزیو نہٕ کینٛہہ، تۄہہِ چھُو یاد وۄنۍ۔ صبرس شیٖر کھاران۔ دِژ زٮ۪ونُے صبرس تنہٕ۔ مےٚ چھُنہٕ باسان یہِ زیادٕ چھُ ضروٗرت۔ مےٚ چھُ پتہ یہِ چھُ موجہِ زَرِ، مگر تُہنٛدٮ۪ن جِگرن گٔے پارٕ پار۔ ییٚلہِ امام حسین علیہ الصلوۃ والسلام یہِ زٮ۪وُن صبر است تن شیر، بہٕ کرٕ یہِ تہِ عرض، ترٛیش کیٛازِ ٲسٕس لگان، تہِ کرٕ برونٛہہ کُن عرض۔ مگر صاحبِ کتاب دپان جوانو، صبر بوٚڑ تشنت۔ کیٛازِ؟ بہٕ کرٕ ہا عرض، یا زہرا، أمۍ کیٛازِ کھیوٚو نہٕ؟ کِہیٖنۍ نہ ؤنۍ نہٕ، بہٕ وَنہٕ پانہٕ۔ دپان محبو، زٲنۍ تھاے بنو ترٛیشہِ ہوٚت۔ بوٚچھ ہوٚت۔ یہِ چھُ پَے مےٚ پانَے، ییٚمِس تَگہِ سُہ وَتہِ پَتھ۔ ییٚمِس سَمجھ یی، تُہۍ ؤنۍتو کینٛہہ۔ سُہ وَنہٕ بہٕ پَتہٕ۔ زٲنۍ تھاے بنو ترٛیشہِ ہوٚت، بوٚچھ ہوٚت۔ ییٚمِس تَگہِ بوزُن، مِصرَے یوت بَس، ؤنۍ زٮ۪ن کینٛہہ۔ کیٛازِ کھیوٚو نہٕ امام حسینن دۄد؟ مر کربلایی کہ گوٚو۔ بس۔ أتی کر مجلس تام، بس۔ مےٚ کوٚر عرض، موج۔ وَنُس، وَنُس، وَنُس۔ آے زٲنۍ تھٲے بۄن اوس ترٛیشہِ۔ امام حسین کٔرِنو دیٖن دُنیا آباد۔ مےٚ چھُنہٕ اَمہِ زیادٕ وَنُن۔ بس أتی کَرٕ مۄخصر۔ چوٗنٛکہِ مےٚ کوٚر عرض، اگر یہِ موجہِ زیٚوِ چھُ، تۄہہِ توٚگ بوزُن۔ کیٛازِ اوس امام حسین وَدان؟ یہِ چھُ سبب حضرت امام حسینس۔ أمِس ٲس لۄکچہِ پٮ۪ٹھَے، ییٚلہِ حضرت زہرا ییٚمہِ دُنیا گٔیہِ، اَمہِ برٛونٛہہ کٔر أمۍ وصیت علی مرتضیٰ ہَس، بوٗزِ بَر۔ عرض کوٚرُن، یا شاہ، بہٕ کَرَے کینٛہہ وصیت، یِم تھٲیزِ یاد۔ اَکھ کٔرۍزِ یِتھ پٲٹھۍ، اَکھ کٔرۍزِ یِتھ پٲٹھۍ، اَکھ کٔرۍزِ یِتھ پٲٹھۍ، سورُے بوٗز علی مرتضیٰ۔ اما یا شاہ، اَتھ منٛز چھے اَکھ وصیت یہِ۔ دوٚپنَس، یا زہرا، ؤنِو کیٛاہ چھُ؟ دوٚپنَس، مےٚ چھُ لۄکٹہِ پٮ۪ٹھَے حُسینَس اَکھ عادت۔ دوٚپنَس، أمِس اوس مےٚ لۄکٹہِ پٮ۪ٹھَے یہِ۔ یا زہرا، کیٛاہ؟ دوٚپنَس، أمِس ٲس مےٚ لۄکٹہِ پٮ۪ٹھَے لَگان ترٛیش۔ تُہۍ کیٛاہ بوٗزِ، کیٛاہ بوٗزِ، بوٗزِ، بوٗزِ۔ قسم کیٛاہ تُہۍ ؤنِو، مگر یقیٖن چھُ، یقیٖن چھُم، ییٚمۍ نہٕ زانٛہہ ووٚدمُت آسہِ، سُہ تہِ وَدِ۔ سُہ جوان تہِ وَدِ، واللہ، ییٚمۍ نہٕ زانٛہہ ووٚدمُت۔ دَپان دوستدارو، ییٚلہِ بوٗز علی مرتضیٰ ہن حسینس میٲنِس چھِ لۄکٹہِ پٮ۪ٹھَے ترٛیش لگان۔ دوٚپنَس، مگر یا شاہ، یُتھُے أمِس ترٛیش لگان آسہِ، أمِس گژھِ ترٛیش تَمے ساتہٕ دِنۍ۔ أمِس گژھِ نہٕ ژٲر کَرٕنۍ۔ یہِ ژٲر کَرٕنۍ، یُتھُے منٛگہِ، تیُتھُے دِیہِ۔ دَپان، ییٚلہِ حضرت زہرا ییٚمہِ دُنیا گٔے، علی مرتضیٰ درٛاو فاتح۔ امام حسین درٛاو پتہٕ پتہٕ، عرض کوٚرُن، بابا، کوٚت گژھٕ؟ دوٚپنَس، گوٚبرٕ میٛانہِ، بہٕ گژھٕ ییٚتہِ فاتحس۔ دوٚپنَس، بابا، بہٕ تہِ یِمہٕ۔ دوٚپنَس، گوٚبرا، ژٕ چھَم نہٕ واراز کینٛہہ، ژےٚ چھے نہٕ طبیعتس راز کینٛہہ، ژےٚ چھے نہٕ صحت ٹھیٖک کینٛہہ۔ وَلہٕ پگاہ نِمَتھ بہٕ، آز بیٚہہ، پگاہ نِمَتھ۔ دَپان علی مرتضیٰ ہن اوٚن امام حسین تہٕ سووُن۔ ییٚلہِ امام حسین تھوٚوُکھ سٲوِتھ، صبر صبر، مےٚ چھُنہٕ سیٖنہٕ تُہُنٛد وایُن۔ تُہۍ بوٗزِو، تُہۍ وٕچھِو، ؤدِوٕ تُہۍ پانَے کِنہٕ نہٕ۔ یہِ کیٛاہ وجہ چھُ، مےٚ چھِ ترٛیش لگان، تۄہہِ چھِ ترٛیش لگان؟ یہِ چھُنہٕ مےٚ قصوٗر کینٛہہ، بلکہِ کیٛاہ، یہِ چھُنہٕ میٖراث۔ میٲنِس آغس ٲس لۄکچار پٮ۪ٹھَے لگان۔ یہِ لگی ترٛیش قۄدرٔتی۔ دَپان علی مرتضیٰ ہن کوٚر امام حسین سٲوِتھ گرِ۔ کوٚت گژھِ وۄنۍ؟ فاتحس گژھِ نا؟ ییٚلہِ فاتحس گوٚو، وُنہِ چھُ اَتھٕ قبرِ پٮ۪ٹھ تھاونَے۔ علی مرتضیٰ ہن پوٚر، بسم اللہ پوٚر نا، راز نیاز کوٚر نا حضرت زہرا سۭتۍ، سلام کٔر نا اہلِ قبورن، مےٚ چھُنہٕ تہِ عرض کرُن کینٛہہ، بلکہِ اَتھٕ تھووُن حضرت زہرا سٕنٛدِ قبرِ پٮ۪ٹھ۔ امام حسین گوٚو گرِ ہُشار۔ صبر، صبر، تۄہہِ یی نہٕ سمجھ۔ ہاے، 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 ہاے۔ یِمن جوانن کُن کران۔ امام حسین گوٚو گرِ ہُشار۔ وارٕ تھٲیِو یاد، یا شاہ، یُتھُے ترٛیش أمِس لٔگی، تیُتھُے۔ آ میانہِ خۄدا۔ امام حسین گوٚو گرِ ہُشار۔ یہِ کیٛاہ چھُ کران؟ یُتھُے ہُشار گوٚو، آلو کوٚرُن، بابا ترٛیش۔ بابا ترٛیش۔ بابا ترٛیش۔ مگر دوستدارو، وۄنۍ کُس وَنہِ حضرت علی مرتضیٰ وَلہٕ حسینس لٔگی ترٛیش؟ کُس وَنہِ یِوان، کُس وَنہِ علی مرتضیٰ؟ علی مرتضیٰ چھُ حضرت زہرا سٕنٛدِ قبرِ پٮ۪ٹھ۔ دَپان ییٚلہِ امام حسین وَنان چھُ، بابا، بابا ترٛیش، قبرِ منٛز گٔے آلو۔ یا شاہ، یا شاہ، وۄتھکھ نا قبرِ پٮ۪ٹھ تھوٚد۔ یا شاہ، وۄتھکھ نا قبرِ پٮ۪ٹھ تھوٚد۔ گژھکھ نا زوال گرٕ۔ ہے، میٲنِس حسینس ہا چھےٚ ترٛیش لٔجمٕژ۔ حسین، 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 فریاد حسین، فریاد حسین، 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 فریاد حسین، فریاد حسین، فریاد حسین، فریاد حسین، فریاد حسین، فریاد حسین۔ یِمے گوٚو فریاد، یِمے گٔے آہو نالہٕ دِنۍ، بس۔ بس، بس، بس۔ بس، بس، بس۔ بہٕ وَنہٕ، بس۔ آز پَرٕ بہٕ یہِ نہٕ تۄہہِ پوٚرمُت آسہِ۔ یہِ گوٚو اَمارٕ۔ کٔمِس؟ ماجہِ آسان اولادَن ہُنٛد۔ دَپان ییٚلہِ واقعہ کربلا گوٚو، مۄکلیو۔ ییٚلہِ حضرت زینبن کٔر خواہش، مےٚ دِیِو لوٗٹہٕ سامان واپس۔ دوزارو بس۔ اکھ زبان پر أتی پٮ۪ٹھ گوٚو۔ مےٚ دِیِو لوٗٹہٕ سامان واپس۔ دپان جناب زینبس، یعنی دیُتُکھ، یعنی یہِ أمِس رٹُن چھُ تہِ روٚٹ۔ درٛاے۔ سر تہِ چھا سا واپس؟ نہ۔ تیٚلہِ کیٛاہ گوٚو؟ دوٚپس، وَلہٕ کر یِمن پہچان سارنٕے، وٕچھُکھ کُس کیٛاہ چھُ۔ اَتہِ ہُرے زٕ سر۔ کَتھ چھُس بہٕ وَنان، دعویٰ کران، بہٕ چھُس وَدان علی مرتضیٰ سٕنٛدِس غمس۔ یوٗتاہ جناب زینبس بٔنِتھ آو، تیوٗتاہ کَتھ آو؟ حضرت زہراہس مُتعلق آو یی وننہٕ، امام جعفر صادق فرمٲیش کران۔ پتہٕ ٲس میٲنۍ بٔج دٮ۪د کیٛاہ اکھ اَتھٕ دِوان دیوارس۔ پتہٕ اوس تَمے سہارٕ ٲس تھوٚد وۄتھان۔ مگر دوستدارو، اللہ اکبر، اللہ اکبر۔ جناب زینب ٲس پتہٕ دیوارس سۭتۍ روزان، تھپھ دِوان دیوارس۔ تِکیٛازِ بٲے پَسنٛد اوس سوٗر کوٚرمُت۔ جناب زینب، پَکھ زٕے بار پَکھ بابا۔ حضرت، بس۔ اللہ اکبر۔ دَپان ییٚلہِ درٛاے، اَتہِ ہُرے زٕ سر۔ جناب زینبس دوٚپُکھ، وَلہٕ یِم پَرزٕناو۔ اَتہِ چھُ میون کٲنٛسہِ۔ وۄنۍ کُس وَنہِ جناب زینبس، یا زینب، بہٕ کر پرزناوُکھ یِم، یِم کم چھِ؟ حضرت زینب درٛایہِ سیوٚدُے، دوٚپُن، مےٚ چھُنہٕ وۄنۍ اَتھِ کٕہٕنۍ، یہِ مےٚ رَٹُن اوس، تہِ روٚٹ مےٚ۔ یہِ مےٚ رَٹُن اوس، تہِ روٚٹ مےٚ۔ بس۔ پٔتۍ کِنۍ گوٚو آواز۔ جناب زینب ییٚلہِ پتھ کُن پھیٖر، وُچھُن امام حسین سر ونان۔ کیٛاہ چھُس ونان؟ بہٕ چھُس دپان، درٛیٖٹھم جناب زینب سُنٛد۔ نیٖنا خۄدا مےٚ تتھ جایہِ، یتھ جایہِ یہِ جناب زینب سٕنٛدۍ یِم زٕ لال پیٲمٕتۍ ٲسۍ۔ کربلا گوٚو کربلا والٮ۪ن۔ مگر اتٮ۪تھ روٗز نہ بینٲیی جناب زینبس بٲے مرگہٕ سۭتۍ کینٛہہ۔ دوٚپنس، امام حسین چھُ آلو کران۔ دوٚپنس، میانہِ جنیے، یِم چٲنۍ زٕ گبر چھِنا میٲنۍ۔ جناب زینب، بس۔ تُہۍ ؤنِو نہٕ حضرت عباس، مےٚ ییٖزیو پَرٕ۔ جناب زینب ییٚلہِ امام حسین آواز بوزان چھِ، دَپان، بیٚنہِ، یِمن چھِ چٲنۍ نوٗرِ دیٖدٕ، یہِ چھُ عون تہٕ محمد۔ آیہِ تہٕ پھیٖر۔ یعنی موج ہٮ۪وان معٲفی شُرٮ۪ن۔ کیٛاہ وَنان چھِ؟ کِہیٖنۍ ؤنۍزیو نہٕ۔ بہٕ وَنہٕ پانہٕ، ییٚمِس وَنُن آسہِ، سُہ وَنہِ پانہٕ۔ دوٚپنَس، مےٚ معاف کٔرۍ۔ یُس نہٕ پَرٕ بہٕ پانَے۔ مگر تُہۍ ؤنِو جناب، مےٚ فدا کٔرِو بٲے جانہٕ۔ مےٚ فدا کٔرِو بٲے جانہٕ۔ امام حسین چھُ قسم، وٕچھ کِژھ چھےٚ دٔلیٖل۔ دوٚپُن، بہٕ لاگو نہٕ اَتھ تۄہہِ کینٛہہ۔ کیٛازِ؟ مےٚ آسِو تُہۍ فدا کٔرمٕتۍ بٲیِس امام حسین۔ ہَنہِ تَلو۔ بہٕ کِتھ پٲٹھۍ ہٮ۪مو پھاے تَلو۔ بہٕ کِتھ پٲٹھۍ ہٮ۪مو صبر، صبر۔ صبر، صبر۔ میانیو جگرو، بہٕ قرار کِتھ پٲٹھۍ دِمہٕ یتھ دِلس؟ امام حسین۔ تُہۍ ؤنۍزیو نہٕ کِہیٖنۍ۔ نتہٕ مےٚ گٔے نا چلو۔ قربان کرہے۔ حضرت زہرا، مےٚ دیٖزیو یہِ وازوان۔ وۄنۍ پھیٖر پننٮ۪ن اولادن۔ وۄنۍ پھیٖر پننٮ۪ن اولادن۔ حضرت عباس، دِلس سوٗنٛچزیو، یی چھَنا موج یژھان، یی چھُنا ماجہِ طمع آسان۔ کیٛاہ ووٚنُس حضرت زینب؟ دوٚپنکھ جِگرو، وۄنۍ ییٚتہِ تُلہو تہٕ گرٕ نِمہو۔ ہاے۔ وۄنۍ ییٚتہِ تُلہو تہٕ سۭتۍ نِمہو۔ تیٚلہِ کیٛاہ گژھِ؟ روٗلا صٲب، روٗلا صٲب، وَن حظ بیٚیہِ، وَن حظ بیٚیہِ۔ اکھ بند أتی کرُن۔ جناب زینب ٲس اکھ شام ساتہٕ بیابان۔ نیران ٲس، دل ٲس کران پننٮ۪ن اولادن۔ پرٛٮ۪تھ أکِس چھُ أڑۍ دپان کربلا گٔے تہٕ شام گٔے۔ أڑۍ دپان اَڑٮ۪ن جایَن گٔے تہٕ اَڑٮ۪ن جایَن گٔے۔ کربلا ییٚلہِ اِنسان واتہِ، اَتہِ چھُ دوٗرِ تران فِکرِ، اِمام حُسینن کوٚر مےٚ اورٕ سلام، یہِ آو واپس۔ مگر ییٚلہِ کربلا ژھوٚرُے واپس چھُ یِوان، شام چھُنہٕ گژھان کینٛہہ۔ اِنسان دَپان، مےٚ کوٚر نہٕ کِہیٖنۍ۔ کیٛازِ؟ مےٚ نہ وٕچھ نہٕ حضرت زینب۔ شام کُس چھُ دَپان؟ سٲری وَنان، تَتہِ چھِ جناب زینب سلام۔ بہٕ پَرٕ اَکھ مِصرٕ پَرٕ بہٕ بَس۔ اَکھ مِصرٕ پَرٕ۔ مےٚ چھُ یقیٖن اِنشاءاللہ، اِنشاءاللہ۔ یِتھ پٲٹھۍ ٲدۍ پٮ۪ٹھ وَدُن کوٚر، یِتھَے پٲٹھۍ کَرو وَدُن۔ مےٚ چھُ وَدُن سٲری کَرُن۔ ییٚلہِ کربلا پرٛٮ۪تھ کٲنٛسہِ گایِڈ چھُ میلان، ژٕ کوٚت گژھان؟ مےٚ حظ گژھُن روضہ حضرت عباس۔ أمِس کران نَرِ تھپھ تہٕ اَسان۔ ژےٚ کوٚت گژھان؟ مےٚ گژھُن مقامِ علی اکبر۔ أمِس کران تھپھ تہٕ، مگر دوستدارو، دوستدارو، کینٛہہ صدا چھُ بین الحرمین نِش تہِ گژھان۔ یہِ بیٚنہِ چھِ دِوان صدا، دَپان چھُ، أڑۍ چھُ گژھان اَکہِ اَندٕ، أڑۍ چھُ گژھان اَکہِ اَندٕ۔ مگر اکھ جماعت نیرِ نہٕ یِم رہنمٲیی کرِ۔ کیازِ؟ سارنٕے چھُ یاد رضا صٲب شاہ روزِ پراوان دۄہے تھزر زینب۔ آہا۔ میون منزل تہٕ رہگُزر زینب۔ ییٚمِس شامس وتھ ڈلہِ، کٔرِو آلو جناب زینبس، سۄ پکہِ برونٛہہ برونٛہہ، أسۍ پکوس پتہٕ۔ وتھ چھِ صحیح۔ وۄنۍ گوٚو فرق چھےٚ یِژٕے، سٲنۍ حٲجی چھِ گژھان جہازن منٛز، سٲنۍ زوار چھِ گژھان جہازن منٛز۔ جناب زینب نہ گٔیو نہٕ جہازن پہازن کینٛہہ، بلکہِ صاف پٲٹھۍ چھُو پایدٔلۍ۔ بٲے دۄکھا پکنٲو سۄ ننہٕ وٲرۍ۔ کُنہِ جایہِ ووٚنُن نہٕ جناب سیدِ شہداہس، "ہے بایا، ہے بتھ تھٔٹہِ سا، ہے رُک نہٕ"، نہ، نہ، کُنہِ جایہِ ووٚنُن نہٕ۔ بلکہِ ووٚننس، "میانہِ بچہِ، روز پکان، یہِ بیٚنہِ دۄکھٕ لد روٗزی پتہٕ پتہٕ۔" اکھ مِنٹ قرآن، یہِ اکھ وٲنۍ مِس تہٕ بس، مگر لیلہٕ کرو تِتھے پٲٹھۍ۔ اگر وتھ ڈلہِ، تیٚلہِ کوٚت گژھو؟ تیٚلہِ گژھو جناب زینبس۔ دپان چھُ، کربلاہس منٛز تہِ چھُ ڈیرٕ، نجفس منٛز چھُ ڈیرٕ۔ اگر شام گٔژھِو، شامس منٛز تہِ چھُ ڈیرٕ۔ مگر دوستدارو، ؤلِو بہٕ وَنہٕ، تُہۍ تُلِوا نَرِ؟ ؤنِو مےٚ سۭتۍ۔ جناب زینب زِ حضرت ام کلثوم زِ مویبو شام۔ منٛز۔